اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ Class fifth، subject Kashmiri، date 10/9/2020، topic چھُ واحد تہٕ جمع۔ لیکھو أسۍ آز۔ سمجھ چھُوا یِوان؟ واحد جمع گوٚو مطلب أسۍ وَنان چھِ یہِ گوٚو اکھ، یہِ گوٚو واحد۔ یِم گٔے زٕ، یِم گٔے جمع۔ یعنی اکھ گوٚو واحد، زٕ گٔے جمع۔ یِتھ پٲٹھۍ یِیِو تۄہہِ سمجھ۔ واحد جمع چھُ اَل، یعنی أسۍ چھِنہٕ اَلہٕ کھٮ۪وان۔ اَل گٔے اکھ، اَلہٕ گٔے زٕ۔ سمجھ چھُوا یِوان؟ گوٚو اَل، اَلہٕ۔ کُل گوٚو اکھ، کُلۍ گٔے زٕ۔ گوٚو اَمیُک واحد جمع یِتھَے پٲٹھۍ۔ گاو چھِ آسان، گاو کٲنٛسہِ گَرَس منٛز، یہِ مطلب جمع لاگو، پَتہٕ وَنو أسۍ گٲو، گٲو گٔے واریاہ۔ ژھاوٕج، اکھ گَرَس منٛز کٲنٛسہِ، پَتہٕ چھِ آسان تَتھ جورا پَتہٕ، تَتھ وَنان ژھاوجہِ۔ کَٹھ، کَٹھے، کَٹھَس منٛز چھُ کَٹھے۔ گٔب، گٔب۔ گٔب، گبہِ، یعنی واریاہ۔ گُر، گُرۍ۔ شُر، شُرۍ، گٔے واریاہ شُرۍ۔ موٚت، مٔتۍ، یعنی اکھ موٚت، واریاہ مٔتۍ۔ کوٚٹ، کٔٹۍ۔ سمجھ چھُوا یِوان؟ شاباش۔ ۂٹ، ہَچہِ، چھِنہ واریاہ جمع کران۔ زنٛگ، زٕ زنٛگہٕ، یعنی مطلب دۄن زنٛگن وَنو زنٛگہٕ۔ ٹھوٗلَس یِوان چھُ ٹھوٗلٕے۔ ژادر، ژادرِ۔ برٛونٛہہ ٲسۍ آسان، برٛونٛہمِس زمانَس منٛز ژادر، آز چھِ وۄنۍ کملہٕ وملہٕ وغیرہ۔ دوس، دوسہٕ، یعنی دوس اکھ، دوس زٕ گٔے واریاہ، تِم گٔے واریاہ۔ ماس، ماسہٕ، اکھ ماس، کٲنٛسہِ چھِ آسان ژور، کٲنٛسہِ چھِ آسان ترٛےٚ۔ ماس، ماسہٕ، دُشمنس یِوان چھُ گوٚبرو دُشمنے۔ راتھ، رٲژ۔ راتھ، رٲژ، یعنی راتھ، رٲژ گٔے واریاہ۔ سکوٗلس یِوان چھُ گوٚبرو سکوٗلٕے۔ کوٗر، اتھ یِوان چھِ واریاہن منٛز لیکھو کورِ۔ دٔج، دجہِ۔ نٔر، نرِ۔ مٔٹ، مچھِ۔ یہِ لیکھِو صاف صاف، اللہ تعالیٰ۔